بہٕ واتہٕ نہٕ، مےٚ چھُ وُمبرِ واتنُے تہٕ یوٚتام بہٕ تَس نِش واتہٕ، توٚتام چھُنہٕ مےٚ واتنُے۔ تٔمۍ سٕنٛزٕے سٮ۪ن، تٔمِس ٲس نہ میٛٲنۍ سٮ۪ن تُلٕنۍ۔ کِنہٕ حظ؟ مےٚ بیٚچھِ ہا، مگر تِم پاجہِ ہَم تِم شُرۍ۔ مےٚ چھِ تِم خلق چھِ رَٹان بَتہٕ سۭتۍ، مےٚ ٲسۍ تِم رٔچھمٕتۍ خوٗنہٕ سۭتۍ۔ مےٚ ٲس تیٖژاہ غُربت کَتھٕے کانٛہہ چھِ، مگر سۄ تہِ کَرے مےٚ یِمَن شُرٮ۪ن دوٗر۔ سۄ تہِ کَرے مےٚ یِمَن بَچَن دوٗر۔ مےٚ چھُ کرٛٮ۪ہن ماز ژھٮ۪نان وٕنکیٚنَس، ییٚمہِ ساتہٕ مےٚ یاد چھُ پٮ۪وان سُہ بَچہٕ۔ بہٕ مَشان مےٚ زانٛہہ، وۄنۍ چھَس بہٕ نُہٕنٛدِ موٗجوٗب کَران یہِ درٮ۪ر گَرَس منٛز۔ نَتہٕ آسہِ ہے مےٚ پانَس زَہر کھیوٚمُت، نَتہٕ آسہِ ہم کُنہِ دٔریاوَس پان دیُتمُت دٲرِتھ۔ مگر مےٚ چھِ بَچہٕ زٕ ترٛےٚ، مگر دَپان چھَس، اگر بہٕ کَرٕ یہِ، خبر یِمَن تہِ ما گژھِ پَتہٕ کینٛہہ۔ بہٕ یِہِنٛدے موٗجوٗب چھَس بہٕ۔ یہ کہانی نہیں، یہ حقیقت ہے۔ یہ خبر نہیں، یہ اس ماں کے آنسو ہیں، جس ماں کے آنسو ابھی کچھ دیر پہلے آپ نے اسی ویڈیو کے اندر سنے۔ یہ ہرد لچنا پیروا بڈگام علاقے سے ایک ایسی ٹریجڈی پیش آئی کچھ سالوں پہلے، جہاں پر ایک ماں نے اپنے لخت جگر کو کھویا ہے۔ یہ کہانی سن کے، یہ حقیقت سن کے آپ کے آنکھوں میں آنسو آ جائیں گے۔ میرے دوستو، یہ کہانی ہرد لچنا کے ایک نوجوان کی ہے، جو نوجوان اپنے گھر کا سہارا تھا، جو اپنے گھر کا واحد کمانے والا تھا۔ ان گھر والوں کے اوپر تب قیامت ٹوٹی اور ان گھر والوں کے اوپر تب قیامت برپا ہوئی جب ان کے لخت جگر کی لاش گھر پہنچی۔ یہ کہانی ضرور آپ سننا، کیونکہ یہ حقیقت ہے۔ آپ کو بتاتے چلوں کہ اس وقت آپ کو معلوم ہوگا کہ وادی کشمیر میں آوارہ کتوں کی وجہ سے لوگ پریشان ہو چکے ہیں، جس میں ماگم کا وہ ویڈیو سامنے آیا۔ اس ویڈیو میں آپ نے دیکھا کہ ایک کتے نے ایک شخص پر حملہ بول دیا اور اس کے بعد جنہوں نے اس شخص کو بچایا، ان کو بھی FIR کاٹ لیا گیا ہے۔ اور اس مدے پہ جو ہے آج چرچائیں ہو رہی ہیں پورے وادی کشمیر میں، اور ہر ایک اس معاملے پہ بات کر رہا ہے، جہاں پر ایک کیئر ٹیکر بارہمولہ سے آتے ہیں اور ان کے اوپر FIR درج کرواتے ہیں جو اس کتے کو مارتے۔ ہم نہیں کہتے کہ ان کو اس کتے کو مارنا تھا، مگر وہاں پر اس کو اپنا سیلف ڈیفینس کرنے کی ضرورت تھی، اس نے سیلف ڈیفینس کیا۔ اور وہ جس شخص کو اس کتے نے حملہ کیا، وہ آلریڈی پیشنٹ تھا، آلریڈی وہ بیمار تھا خبروں کے مطابق۔ اور یہ ماں، یہ ہرد لچنا کی ماں، اس کے ساتھ بھی ایسا ہی حادثہ پیش آیا اور ایک آوارہ کتے نے جب اس کے بیٹے پر حملہ کیا اور اس کے بعد ایک فرد بھی اس کے گھر نہیں گیا اور ایک شخص بھی اس کے گھر نہیں گیا، کیونکہ اس کو کتے نے کاٹا تھا۔ اور ابھی تک سرکار کا کوئی اعلیٰ عہدیدار یا حکومت کی اگر بات کریں، ہمارے جو ابھی اس وقت عہدے پر ہیں، جو اس وقت ابھی ہمارے حکمران ہیں، وہ بھی اس کے گھر ابھی تک نہیں گئے ہیں۔ یہ ماں رو رہی ہے، یہ ماں بلک رہی ہے، یہ کہہ رہے ہیں کہ میں یہاں پر آپ اس ماں کی درد بھری کہانی، اس ماں کا کہنا ہے کہ قیامت کے دن میں ان سے حساب لوں گی جو ابھی بڑے بڑے دعویٰ کر رہے ہیں۔ اور میرے دوستو، اس کہانی کو زیادہ سے زیادہ شیئر کرنا، باقی عوام تک پہنچانا، تاکہ ان کو بھی پتہ چلے کہ آوارہ کتوں کی وجہ سے اس وقت وادی کشمیر میں آتنک مچا کر، آوارہ کتوں کی وجہ سے کشمیر کے ہر ایک گھر اور ہر ایک علاقے میں آتنک مچا ہوا ہے۔ جہاں پر آپ کو معلوم ہوگا کہ ماگم علاقے کا سانحہ اور نور باغ علاقے کا سانحہ اور اس بیروا ہرد لٹنا کا سانحہ اور ترمجرو کا سانحہ اور بہت سارے ایسے علاقوں سے روز خبریں آ رہے ہیں کہ آوارہ کتوں کی وجہ سے ہم پریشان ہوتے ہیں۔ آخرکار ان آوارہ کتوں کو سری نگر سے یہاں پر لایا جا رہا ہے اور لوگ سوال کھڑا کر رہے ہیں سرکار سے کہ کیوں آخرکار آپ گاؤں دیہات کے لوگوں کو مارنا چاہتے ہو؟ اس ویڈیو کو زیادہ سے زیادہ شیئر کرنا، باقی عوام تک پہنچانا۔ مزید بھی جموں کشمیر میں کیا کچھ رہتا ہے، وہ بھی ہم سب سے پہلے آپ تک پہنچانے کی کوشش کریں گے۔ آپ اس ماں کی یہ پکار دیکھیں اور اس ماں کی پکار بھی سنیں اور اس ویڈیو کو زیادہ سے زیادہ شیئر کرنا، عوام تک پہنچانا۔ تب تک آپ دیکھتے رہے ریفارمر جموں۔ ویلڈنگ کٲم حظ اوس سُہ کران۔ تُہۍ کٔرِو حظ باب ڈیم تہِ مولوٗم تٔمۍ سُنٛد، تُہۍ کٔرِو حظ بَٹہٕ والٮ۪ن تٔمۍ سُنٛد مولوٗم۔ 5 ؤرِین اوس سُہ باب ڈیم، 5 ؤرِین۔ بہٕ حظ وَنہٕ موجی۔ 5 ؤرۍ اوس پَتہٕ کران بڈگامہِ، ییٚتہِ بَٹہٕ مالنہِ۔ پَتہٕ آو تَمہِ دۄہ یِزرٲیِل لٲگِتھ آس یِہوٚے شِستٕر، یِہوٚے وَرانڈٕ آس یِزرٲیِل لٲگِتھ۔ پَتہٕ حظ اوس مےٚ 25 دۄہَن سُہ ژِنُن۔ 25 دۄہَن اوس، 25 دۄہہِ حظ آسان مزہرَس۔ آ، 3 دۄہَن حظ اوس مےٚ سُہ ہسپتال۔ 3 دۄہَن اوس مےٚ سُہ ہسپتال ایڈمِٹ۔ 3 دۄہہِ کھوٗجِم تورٕ تٔمۍ سٕنٛز لاش۔ پَتہٕ نہ حظ بوز نہٕ ژٕ کِہیٖنۍ۔ حظ نہ حظ، یور نہ حظ آو نہٕ کانٛہہ۔ کٕہٕنۍ، ٹوٹلی نہ حظ آو نہٕ یور کانٛہہ۔ اَسہِ حظ ووٚن نہٕ تہِ ییٚتہِ لُکو، مےٚ حظ دِژ لُکو پامہٕ تہِ، دوٚپہو، "ژےٚ رٔٹِتھ 7 لَچھ رۄپیہِ نیٚچوِس۔" بہٕ حظ کَرَے قرآن شریٖف۔ یَتھ جایہِ وَنہٕ ہا تَتھ جایہِ۔ مےٚ ما آسَس 10 رۄپیہِ، بہٕ کیٛازِ رَٹہٕ ہا تٔمِس نیٚچوِس پونٛسہٕ؟ بہٕ کیٛازِ رَٹہٕ ہا تٔمِس نیٚچوِس؟ تیوٗت کٔرِتھ حظ دِژٕم لُکو پام گَرَن دۄیو ترٛیٚیو، دوٚپُن، "ژےٚ رٔٹِتھ پونٛسہٕ تٔمۍ سٕنٛدِس مَرنَس، ہوٗنۍ ژٔپِس رٔٹِتھ پونٛسہٕ۔" ہنٛگہٕ منٛگَے حظ دِژٕم پام۔ أسۍ حظ کَرو قرآن شریٖف، کُنہِ جایہِ ما آسَن مےٚ 10 رۄپیہِ رَچھمَژٕ، کُنہِ تہِ جایہِ ما آسَن مےٚ رَچھمَژٕ 10 رۄپیہِ۔ قرآن شریٖف کَران۔ أمِس حظ ٲسۍ مےٚ 2 ؤری گٔمٕتۍ خانٛدرَس، 2 ؤری۔ 2 ؤری ٲسۍ مےٚ أمِس خانٛدرَس گٔمٕتۍ۔ ترٛیٚیِمہِ ؤریہِ ژاو تہٕ ژاو مَزہرَس۔ بہٕ وَدنہٕ نہٕ، مےٚ چھُ وُمبرِ وَدنُے تہٕ یوٚتام بہٕ تَس نِش واتہٕ، توٚتام چھُنہٕ مےٚ وَدنُے۔ کار اوس نا سُے، ہاں؟ مےٚ تُجا تٔمۍ سٕنٛزٕے سٮ۪نٛد، تٔمِس ٲس نا میٛٲنۍ سٮ۪نٛد تُلٕنۍ۔ کِنہٕ حظ؟ مےٚ بیٚیہِ چھِ ہیٚتھ، مگر تِم پاجہِ ہٮ۪م تِم شُرۍ۔ مےٚ چھِ تِم خلق چھِ رَچھان بَتہٕ سۭتۍ، مےٚ ٲسۍ تِم رٔچھمٕتۍ خوٗنہٕ سۭتۍ۔ بوٗز، مےٚ ٲس تیٖژاہ غُربت کَتھٕے کانٛہہ چھَنہٕ، مگر سۄ تہِ کَرے مےٚ یِمو شُریو دوٗر۔ سۄ تہِ کَرے مےٚ یِمو بَچو دوٗر۔ مےٚ چھُ کرٛٮ۪ہن ماز ژھٮ۪نان وٕنکیٚنَس، ییٚمہِ ساتہٕ مےٚ یاد چھُ پٮ۪وان سُہ بَچہٕ۔ بوٗز، سُہ ما چھےٚ مےٚ زانٛہہ۔ وۄنۍ چھَس بہٕ نُنٛہہِ موٗجوٗب کران یہِ درٮ۪ر گرس منٛز۔ نتہٕ آسہِ ہے مےٚ پانس زہر کھیوٚمُت، نتہٕ آسہِ ہم کُنہِ دٔریاوس پان دیُتمُت دٲرِتھ۔ مگر مےٚ چھِ بچہٕ زٕ ترٛےٚ، مگر دپان چھَس، اگر بہٕ کرٕ یہِ، خبر یِمن تہِ ما گژھِ پتہٕ کینٛہہ۔ بہٕ ییٖتے موٗجوٗب چھَس بہٕ کران درٮ۪ر، نتہٕ کرٕ نہٕ۔ کانٛہہ مدد گوٚوا؟ نہ حظ نہ، نہ حظ نہ۔ نہ، مےٚ حظ نیوٗ گرے۔ مےٚ حظ نیوٗ ٹوٹل نہٕ کٕہٕنۍ۔ اَسہِ نزدیٖک آو نہٕ کانٛہہ۔ یتیٖم ٹرسٹی کینٛہہ؟ نہ، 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 نہ۔ نہ حظ نہ۔ دوٚپمَے نا، اَسہِ نزدیٖک آو نہٕ کانٛہہ۔ أسۍ کَرنٲے نہٕ ژھۄپہٕ کٲنٛسہِ۔ اَدٕ یِہَن اَسہِ مدد کرنہِ، ژھۄپہٕ کرنٲے نہٕ کٲنٛسہِ أسۍ۔ اَسہِ برونٛہہ کُن آو نہٕ کانٛہہ، خبر اَسہِ ما لارِ کینٛہہ اَتہِ۔ بوٗزتھٕ حظ، سُہ حظ گوٚو مےٚ تِتھ کٔنۍ پادشاہ سٕنٛدۍ پٲٹھۍ درٛاو مےٚ سُہ نیٚچوٗ۔ کھسان چھِنہٕ حظ، ہلکٲے چھِ گژھان، کینٛہہ چھِ گژھان، نہ۔ سُہ اوس اَصٕل پٲٹھۍ گوٚمُت۔ سُہ حظ گوٚو مےٚ شہیٖد۔ سُہ حظ گوٚو مےٚ شہیٖد۔ وۄنۍ چھِ وَنان سٲری، سُہ گوٚو شہیٖد۔ اِنشاء اللہ گوٚو سُہ شہیٖدٕے۔ کیٛاہ؟ اِنشاء اللہ گوٚو سُہ شہیٖدٕے۔ اِنشاء اللہ گوٚو سُہ شہیٖدٕے۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ توے چھِ ونان، چھُ پرٛٮ۪تھ چھۄکس دوا، اما پوترٕ زخمس انگ یُن بحال۔ راوُن جگر بند، جُدا گژھُن فرزند چھُ کوتاہ مُشکِلا، یہِ زانن پوترٕ مٲلۍ۔ ییٚمِس ماجہِ رایو یہِ کرٛیٚہن ماز 2 ؤری برونٛہہ۔ یہِ اوس مہرازٕے، تٔمِس بٲیِس سپدیو انتقال، تہٕ یہِ موج چھِ آز تہِ جگرس منٛز أمِس پننِس خانہٕ مٲلۍ سٕنٛز دگ للوان۔ کتہِ ما چھِ أکِس مٲلِس ماجہِ، خاص کٔرِتھ ییٚلہِ نوجوان رایہِ واتنٲیِتھ مہراز رایہِ۔ أمِس بٲیِس سٕنٛدِ خٲطرٕ کٔرۍزیو سٲری دُعایہِ مغفرت۔ مٲلِس ماجہِ چھُنہٕ قیامتس تام یہِ دود ژلان، یہِ پوترٕ دود پھِرنایہِ أکِس مٲلِس ماجہِ قبرِ منٛز تہِ لرِ لرِ۔ کیٛاہ زرِ سُہ مول یُس پانہٕ آسہِ زِندَے تہٕ اکھ نوجوان نیٚچوٗ پیٚیہِ واتناوُن مرگُزار؟ تہٕ سۄ موج کتہِ لَسہِ ییٚمِس یُتھ نوجوان رایہِ؟ تہٕ موج چھِ اکثر اگر نوجوان نیٚچوِس ژیر گژھِ، پتہٕ چھِ أکِس بیٚکِس ونان، خبر سُہ کیٛازِ آو؟ تہٕ ییٚمِس ماجہِ وۄنۍ پتہ آسہِ، میون کرٛیٚہن ماز گوٚو قیامتس تام میٲنِس ژھٮ۪ن، سۄ موج کتہِ لَسہِ پتہٕ منٛز یتھ جہانس؟